ییٚلہِ گۄناہگار بندٕ چھُ یِوان تہٕ ناد چھُ لایان، پروردگار، رب اغفر لی وتب علی انک انت التواب الرحیم۔ ییٚلہِ مےٚ ہیوٗ گۄناہگار بندٕ یِوان تہٕ اعلان کران، استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ مقصد چھُ اجتماعُک۔ أسۍ کرو وعدٕ، سٲری مُسلمان، بلا لحاظ مسلک و جماعت۔ ییٚلہِ أسۍ توبہٕ کرو، پتہٕ چھُ رۄب فرماوان، تیٚلہِ بوز میٲنۍ بشارت۔ یِم میٲنۍ بندٕ چھِ، تِم چھِ نہٕ کران یِم گۄناہ۔ وَلہٕ سا بوز۔ سورہ فرقان کھول، لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر۔ کھول سا سورہ فرقان۔ رۄب چھُ زیوٗٹھ فرشتہٕ ونان۔ فرمان، والذین لا یدعون مع اللہ الہا آخر۔ گۄڈنیُک صفت چھُ بیورٕکِس مُسلمانس۔ دٔپِو انشاءاللہ۔ گۄڈنیُک صفت چھُ دٔچھِنۍ پٲرۍ کِس مُسلمانس۔ گۄڈنیُک صفت چھُ عرب عجمہٕ کِس مُسلمانس۔ یِم پزے چھِ أمِس رب العالمین سٕنٛدۍ بندٕ۔ پروردگار، اسہِ تہِ لیکھ زِ از پننٮ۪ن بندن اندر، پننٮ۪ن وفادارن اندر، پننٮ۪ن وفا شعارن اندر۔ ربن کوٚرُکھ آلو، دوٚپُن، یِم گٔے عباد الرحمان، یِم گٔے رحمان پروردگار سٕنٛدۍ بندٕ۔ چھو پتہ یِم کیٛاہ چھِ کران؟ والذین لا یدعون مع اللہ الہا آخر۔ گۄڈنیُک وصف چھُ یِمن، یِم چھِ نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ دِوان ناد۔ یہِ سمجھتو بیورٕکیو مُسلمانو۔ یہِ سمجھتو میانیو ہمسایو، یہِ سمجھتو میانیو رشتہٕ دارو، یہِ سمجھتو میانیو احباب و اقاربو، یہِ سمجھتو میانیو جسمہٕ کیو انگو۔ أسۍ چھِ پانہٕ ؤنۍ نمتہٕ ماز۔ گۄڈنیُک وصف چھُ یِمن، یِم چھِ نہٕ رۄبس سۭتۍ بیٚیہِ کٲنٛسہِ ناد دِوان۔ یِم چھِ ناد لایان صرف تہٕ صرف ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ خۄشک سٲلی گژھِ، یِم چھِ نہٕ خۄشک سٲلی اندر تہِ مےٚ بغٲر کٲنٛسہِ منگن وٲلۍ بنان۔ پتہٕ کر پیٚیہِ روٗد، کر پیٚیہِ نہٕ روٗد، مگر مُسلمانس چھُ حُکم، ییٚلہِ خۄشک سٲلی گژھِ مٲدانس منٛز نیر، جمعہ دۄہ کر الٹہٕ پنٕنۍ اتھٕ، نمازِ استسقاہس منٛز کر الٹہٕ پنٕنۍ اتھٕ، روٗد کر پیٚیہِ، کر نہٕ پیٚیہِ، بٲرِش کر پیٚیہِ، کر نہٕ پیٚیہِ، شیٖن کر پیٚیہِ، کر نہٕ پیٚیہِ، مگر ژٕ کٔرۍ زِ یتھ ادبس منٛز، یتھ احترامس منٛز، عاجزی تہٕ انکسٲری منٛز پنُن پان پیش۔ ییٚلہِ ژادر آسہِ، ژادر کٔرۍ زِ دٔچھُن طرف کھوورِس طرفس، کھووُر طرف دٔچھنِس طرفس۔ اتے منٛگزِ الحمدللہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، یفعل ما یرید۔ گۄڈٕ تعریف۔ امہِ تل کیٛاہ توٚر فکرِ؟ ییٚلہِ دعا آسہِ منٛگُن، گۄڈٕ گژھن کرٕنۍ رب العالمین سٕنٛدۍ تعریف، گۄڈٕ گژھن کرٕنۍ رب العالمین سٕنٛدۍ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِتھ پٲٹھۍ رٹان پنٕنۍ دستہِ مبارک، بٲرشہِ خٲطرٕ دعا منٛگنہٕ وِزِ، الحمدللہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، یفعل ما یرید۔ کران چھُکھ تی یہِ خۄش چھُے گژھان، مگر منگن وول چھُے بنان محمد رسول اللہ صلی اللہ علیہ۔ سورہ قصص چھُ کھولُن، سورہ قصص۔ ییٚلہِ نا میٲنۍ گوٚبرۍ تھاوان یاد، ییٚلہِ نا واریاہ سفر طے کٔرِتھ ووت حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ، مصر پٮ۪ٹھ درٛاو، ووت مدین۔ کوٚت ووت؟ مدین ییٚلہِ ووت، اتہِ چھُس نہٕ کُنے جایہِ ڈیرٕ۔ ییٚتہِ اوسُس ووٚنمُت، فرعونن کٔر ژےٚ متعلق ژۄے، ژےٚ چھُتھ تِہُنٛد اکھ شخص مورمُت، لہذا ژٕ یِکھ نہٕ زِندٕ ترٛاونہٕ، لہذا چھُس یہِ بہٕ خٲر خواہ، ژٕ نیر۔ یہِ درٛاو، ییٚلہِ یہِ مصر پٮ۪ٹھ پوٚک پیدل، ووت کوٚت؟ مدین۔ مدین بیوٗٹھ أکِس کُلِس تل۔ اَتے ووٚننس، رب انی لما انزلت الی من خیر فقیر۔ گۄڈنیُک وصف چھُے میانٮ۪ن بندن، یِم چھِنہٕ مےٚ بغٲر بیٚیہِ کٲنٛسہِ ناد دِوان۔ یِم چھِ ونان، بحقِ فلاں، بحقِ فلاں، بحقِ فلاں۔ یِم چھِنہٕ ونان بیٚیہِ کٲنٛسہِ باسی فریاد۔ موسیٰ علیہ الصلوۃ والسلام کیٛاہ چھُ وَنان؟ رب انی لما انزلت الی من خیر فقیر۔ وٕنکیٚس چھُ کُلِس تل کنہِ زارٕ پارٕ کران موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ کینٛژھا مےٚ سوزکھ تمہِ خٲطرٕ چھُے فقیٖر حضرت موسیٰ علیہ الصلوۃ والسلام۔ فقیٖر ووٚنُس پننہِ دربارٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ والذین لا یدعون مع اللہ الہا آخر، یِم چھِنہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ معبوٗدس ناد دِوان۔ امہِ پتہٕ، ولا یقتلون النفس التی حرم اللہ الا بالحق، یِم چھِنہٕ ناحق کٲنٛسہِ قتل کران۔ اگر یِمن اللہ تعالیٰ ہن آسہِ پٔزۍ پٲٹھۍ اقتدار دیُتمُت، تیٚلہِ تہِ چھِ یِم تِمنٕے کران یِم اسلامن دِتۍ جٲیز قرار۔ سۄ تہِ چھِ سۄ صورت حال، یۄس صورت حال چھِ گژھان ناگزیر حالاتن اندر پیش۔ اوور آل چھُ اسلام انسانیتس بچاونہٕ خٲطرٕ کران پروگرام پیش۔ اوور آل چھُ اسلام ونان، لا اکراہ فی الدین قد تبین الرشد من الغی۔ اوور آل چھُ اسلام ونان، انہ من قتل نفسا بغیر نفس او فساد فی الارض فکأنما قتل الناس جمیعا۔ ییٚمۍ کانٛہہ ہنٛگہٕ منٛگ قتل کوٚر، نہ آسہِ تٔمۍ کانٛہہ قتل کوٚرمُت، نہ آسہِ تٔمۍ فساد کوٚرمُت بپا رویہِ زٔمیٖنس پٮ۪ٹھ، ییٚمۍ یُتھ ہیوٗ بے گۄناہ قتل کوٚر، فکأنما قتل الناس جمیعا، سُہ چھُ یُتھُے زن کٔرٕن سٲرٕے انسٲنیت قتل۔ ومن احیاها فکأنما احیا الناس جمیعا، ییٚمۍ اکھ بے گۄناہ بچو، تٔمۍ بچو سٲرٕے انسٲنیت، تٔمۍ بچو سٲرٕے۔ یِم چھی نہٕ مےٚ بغٲر بیٚیہِ کٲنٛسہِ ناد دِوان مےٚ سۭتۍ، نہ چھِ یِم بے گۄناہن قتل کران الا بالحق، صرف تِمن یِمن اسلامن جٲیز چھُ دیُتمُت ییٚلہِ سۄ سچویشن گژھِ۔ ولا یزنون، نہ چھِ یِم بدکٲری کران یا رسول اللہ۔ ومن یفعل ذلک یلق اثاما، یُس یِم ترٛےٚ گۄناہ کرِ، یاد تھٲیِو، اکھ کرِ شرک باللہ، بیٚیہِ کرِ ناحق قتل، بیٚیہِ کرِ بدکٲری۔ رب فرماوان، ومن یفعل ذلک یلق اثاما، ییٚمۍ یِم گۄناہ کٔرۍ، یِمن گۄناہن ہُنٛد وبال تہٕ وِزُر چھُس پانسٕے۔ یضاعف لہ العذاب یوم القیامۃ، أمِس یی ہُراونہٕ عذاب قیامت دۄہ۔ ویخلد فیہ مہانا، یہِ روزِ ہمیشہِ اتھ عذابس اندر رسوٲیی منٛز، خجل خوٲری منٛز، یہِ روزِ ہمیشہِ پتھر پیٚمتٮ۪ن منٛز، یہِ روزِ ہمیشہِ ذلیل و خوار انسانن منٛز۔ رۄبا یتھ جماعتس نجات، رۄبا سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، پروردگارا خجل خوٲری نِش نجات، آخرت چہِ رسوٲیی نِش نجات، دُنیٲوی بے عزتی نِش نجات، دُنیٲوی لاچٲری نِش نجات، دُنیٲوی پتھر پٮ۪نہٕ نِش نجات۔ آمین یا رب العالمین۔ یِم ترٛےٚ گۄناہ یاد تھٲیِو۔ رب فرماوان، مگر یُس یِم ترٛےٚ گۄناہ گوٚو جہالیتس منٛز کران، یاد تھٲیِو، پتہ ٲسٕس، أمۍ چھُ شرک کوٚرمُت، أمِس چھُ گوٚمُت، یا رسول، أسۍ حض آیہِ فریٲدی، تۄہہِ سوا کس ونو پنٕنۍ دٲدی۔ أمۍ چھُ دیُتمُت غٲرس رۄبس سۭتۍ ناد۔ غٲر دٔپِتھ گوٚو نہٕ، یُتھ نہٕ تۄہہِ خیال گژھِوٕ، غٲر دٔپِتھ گوٚو غٲر مسلم، غٲر دٔپِتھ گوٚو رۄبس بغٲر بیٚیہِ کانٛہہ، رۄبس بغٲر۔ ییٚلہِ نہ تۄہہِ وَنیٛاو تٔمۍ صحابین، کیٛاہ وَنیٛاو؟ فرموون، ما شاء اللہ و شئت، یہِ تُہۍ یژھِو، یہِ رۄب یژھِ۔ یاد تھٲیِو، بیورٕکۍ مسلمان، یہِ سمجھِو، یہِ چھُ عقیٖدٕچ کتھ۔ فرموون، یہِ رۄب یژھِ، یہِ تُہۍ یژھِو یا رسول اللہ صلی اللہ علیہ وسلم۔ بظٲہِر چھَنہٕ یہِ بٔڑ کتھ وٕنکٮ۪ن کِس دورس اندر کینٛہہ۔ آز چھِ تہِ تہِ ونان، اللہ تعالیٰ ہٕے چھُ بہتر۔ اکھ زمانہٕ اوس، ییٚلہِ شرک کرنس ٲسۍ کھوژان، ییٚلہِ رۄبس بغٲر بیٚیہِ کٲنٛسہِ ناد دِنس ٲسۍ کھوژان۔ آز چھُ تیُتھ غٲرت گوٚمُت، آز چھُ شرکس یِوان پیٖڈِس پٮ۪ٹھ دٔلیٖل دِنہٕ۔ دٔلیٖل چھا یِوان دِنہٕ؟ آز چھِ غٲر خۄدایَن منٛگنس یِوان قرآنِ مجیٖد منٛز تاویٖل کڑنہٕ، حدیث مبارکس تاویٖل کڑنہٕ۔ اور یُس عقیٖدُک اصلاح کرنہٕ خٲطرٕ چھُ نیران، تٔمِس چھُ یِوان الزام لگاونہٕ، یہِ گوٚو گُستاخ، یہِ گوٚو۔ انا للہ و انا الیہ۔ ییٚلہِ یہِ حالت ٲس، قرآنِ مجیٖد آسہِ یِوان تاویٖلس منٛز کرنہٕ، تحریٖفس منٛز کرنہٕ، لفظ تھٲوزیو یاد، قرآنِ مجیٖد کٮ۪ن آیاتن آسہِ معنی یِوان بدلاونہٕ، مفہوٗم یِوان بدلاونہٕ، تفسیٖر یِوان بدلاونہٕ، حدیث مبارکن ہُنٛد مفہوٗم آسہِ یِوان تبدیٖل کرنہٕ پننیو اغراضو موٗجوٗب، یِم گٔے قیامتٕکۍ آثار۔ فرمووُکھ، یتقارب الزمان وینقص العمل ویظہر الجہل۔ قیامتکٮ۪ن آثارن منٛز چھُ اکھ اثر یہِ تہِ، تتہِ گژھِ جہل عام۔ اس سے بڑھ کر کوئی جہالت نہیں ہے۔ جب اللہ کے اس گھر میں، اللہ کے اس عظیم گھر میں شرک کو قرآن سے دلیل دے کر مذموم کوشش کی جائے گی، مذموم کوشش کی جائے گی۔ یاد رکھ، اکھ زمانہٕ اوس ییٚلہِ کھوژان ٲسۍ، دپان ٲسۍ، وۄنۍ گوٚژھ نہٕ کھڑا گژھُن کانٛہہ انسان۔ آز چھِنہٕ اتھ کھوژان کینٛہہ، آز چھِ سینہ تان کے یِوان شرکس دلیل۔ اور أسۍ چھِ آسان تیٖتۍ بے خبر، مےٚ کٔرۍزیو معاف، أسۍ چھِ ونان اتھ تہِ سبحان اللہ، ماشاء اللہ۔ ونان چھا؟ سبحان اللہ، ماشاء اللہ۔ میانیو عزیزو، میانیو شفیقو، أمۍ مسلمانن ووٚن یُتُے یوت، یہِ رۄب یژھِ، یہِ تُہۍ یژھِو۔ زٕ لفظ لٔبِو تُہۍ حدیثس منٛز، پٔرۍزیو۔ اجعلتنی للہ ندا، وفی روایہ، اجعلتنی للہ عدلا۔ یاد تھٲیِو، ژےٚ بنووتھے سا بہٕ رۄبس برابر؟ اگر تۄہہِ یہِ فکرِ ترِ، واریاہن مسٲیلن چھُ یہِ حل۔ ژےٚ بنووتھے سا بہٕ رۄبس برابر؟ ژےٚ بنووتھے سا بہٕ رۄبس ند یعنی شریٖک؟ وۄنۍ کری یہِ الفاظ، وۄنۍ کری یہِ جملہٕ معاف رۄب، مگر وۄنۍ قل بل ما شاء اللہ وحدہ۔ وَن یہِ کُنُے زوٚن یژھِ ذاتِ پاکِ حضرتِ اللہ۔ یہِ کُنُے زوٚن یژھِ ذاتِ پاکِ حضرتِ اللہ۔ مےٚ ٲس کاہو گرواجنیو منٛز اکٲے گرواجِنۍ انہٕ ہرِش میانہِ گوٚبرا، ییٚمِس ناو اوس عائشہ صدیقہ رضی اللہ تعالیٰ۔ أمِس ہا پیٚیہِ کُنیت تھاوٕنۍ بیٚنہِ ہٕنٛدِس نیٚچوِس پٮ۪ٹھ، بیٚنہِ ہٕنٛدِس اولادس پٮ۪ٹھ۔ یہِ ہا ٲس 9 ؤرشی، ییٚلہِ یہِ رۄخصتی اندر آیہِ اننہٕ، ییٚلہِ یہِ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد گرٕ ٲس۔ کۄس سا میٲنۍ موج؟ کۄس سا؟ میٲنۍ موج، چٲنۍ موج عائشہ رضی اللہ تعالیٰ عنہا، ییٚمِس متعلق اکھ آیہِ گوٚو نہٕ نٲزِل، زٕ آیہِ گٔے نہٕ نٲزِل، ترٛےٚ آیہِ گٔے نہٕ نٲزِل۔ ییٚلہِ قرآن پران 10 آیات گٔے نٲزِل۔ کٔژ آیات؟ ییٚلہِ پروپیگنڈا کوٚرُکھ، دوٚپُکھ، نعوذ باللہ، ثم نعوذ باللہ، ثم نعوذ باللہ، غلط کوٚر عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ نا تہمت آیہِ لگاونہٕ، سورہ نور ییٚلہِ پران چھُ انسان، دپان، امیُک اثر پیوٚو نہٕ مےٚ یوت، امیُک اثر ووت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اما مےٚ کُن نَے چھِ زیادٕ وٕچھنٕے، مےٚ کُن نَے چھِ زیادٕ توجہی دِوان۔ اَکہِ دۄہ ووٚن مےٚ یورے، یا رسول اللہ، تۄہہِ چھا مےٚ متعلق بوٗزمُت کینٛہہ؟ اللہ اکبر۔ بوٗزمُت چھُو حظ کینٛہہ؟ اگر تۄہہِ مُشکِل چھُ گژھان میون ییٚتہِ روزُن، تیٚلہِ چھُم اجازت، تیٚلہِ گژھٕ ہا مالنٕے۔ تیٚلہِ گژھٕ ہا ابا بکر صدیق سُنٛدُے گرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، آ، گژھ تامتھ۔ ژےٚ متعلق چھِ دِلہِ مبارکس منٛز کینٛہہ تام گُزران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یوٗت گوم گِرا، یوٗت گوم مُشکِل، مےٚ پیوٚو بستر ہیوٚن، بستر۔ بیمار پیٚیہِ چٲنۍ تہٕ میٲنۍ موج عائشہ رضی اللہ تعالیٰ۔ اما دۄہا بنیو خبرِ عام محمد رسول اللہ صلی اللہ علیہ وسلم۔ کم کم گٔے اتھ معاملس اندر پنُن پان کرن پیش؟ حسان بن ثابتس ہیوٗ اکھ سادٕ مسلمان، اکھ مخلص مسلمان، حسان بن ثابتس ہیوٗ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ اللہ اکبر۔ مصطح بن اثاثس ہیوٗ اکھ مخلص مسلمان یُس پۄپھتُر بوے تہِ اوس۔ کٔمِس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمِس پرورش تہِ اوس کران پانے ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یتھ متعلق آیت گٔے پتہٕ نٲزِل۔ ییٚلہِ نہ اللہ تعالیٰ ہن یہِ مسلہٕ حل کوٚر، پتہٕ کھیٚیاو قسم ابا بکر صدیقن رضی اللہ تعالیٰ۔ أمِس پۄپھتٕرِس بٲیِس تہِ روٗد نہٕ خیالٕے، أمۍ تہِ ودنٲو عائشہ، أمۍ تہِ ودنٲو محمد رسول اللہ۔ مگر ربن فرموس، "ولا يأتل أولو الفضل منكم والسعة"۔ یہِ چھُ اکوے قرآنِ مجیدس منٛز۔ گٔژھِو پٔرِو سورُے قرآن۔ بہٕ چھُسو ونان، مےٚ شاگردس نِش نِیِو یہِ لیکھِتھ۔ یہِ چھُ اکوے قرآنِ مجیدس منٛز، ییٚمِس قرآنِ مجیدن پانے ووٚن، اکھ چھُکھ ژٕ آسن وول، بیٚیہِ چھُکھ ژٕ صاحبِ فضل۔ آسن وٲلِس تہٕ صاحبِ فضلس پزِ نہٕ یوٗت دِلہِ مُبارک تنگ کرُن۔ کٔرٕن تہٕ کٔر أمی یہِ کمزوری، مگر ژٕ چھُے ہم اکھ صاحبِ وسعت، بیٚیہِ چھُے ہم صاحبِ فضل۔ ژٕ مہ حظ رُکاو أمِس مدد کرُن، ژٕ مہ حظ رُکاو أمِس مدد کرُن کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، 10 آیات کٔرۍ ربن نٲزِل أمۍ سٕنٛدِس صداقتس پٮ۪ٹھ تہٕ أمۍ سٕنٛدِس طہارتس پٮ۪ٹھ تہٕ پٲکی پٮ۪ٹھ۔ أمۍ سٕنٛز پاک دامنی کٔر 10 آیاتن منٛز اللہ تعالیٰ ہن بیان۔ یس ییٖژ عظمت واجِنۍ کہاو گرواجنیو منٛز صرف اکھ، ییٚمِس انہرِش آسنُک چھُ شرف، ییٚمِس یہِ شرف چھُ، دپان، میونُے لابِ مبارک رلیو، میونُے لال رلیو، یُس ٲسہٕ کِنۍ لال وسان، میونُے لال رلیو۔ دُنیا منٛز نیران نیران لابِ مبارکس سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم آس، ییٚلہِ دروازٕ کِنۍ میون بوے ژاو ٲخری وقتس منٛز قبرِ مسواک کران کران، محمد رسول اللہ۔ تۄہہِ آسہِ بوٗزمُت، صحابن منٛز چھُ یِہوٚے یوت گرٕ سُہ، ییٚتہِ ژور پیٖڑِ چھِ صحابی۔ کٔژ پیٖڑِ؟ باقٕے صحابین نِش آسِوٕ تۄہہِ بوٗزمُت زٕ زٕ پیٖڑِ، ترٛےٚ ترٛےٚ پیٖڑِ، مگر یِہوٚے یوت چھُ سُہ گرٕ ییٚتہِ ژور پیٖڑِ چھِ صحابی۔ ییٚتہِ ابو قحافہ یا قحافہ چھُ ونان یِم ابو قحافہ، سُہ چھُ مول، یہِ تہِ صحابی، ییٚتہِ ابا بکر، یہِ تہِ صحابی، ییٚتہِ عبدالرحمان، یہِ تہِ صحابی، ییٚتہِ عبدالرحمان سُنٛد نیٚچوٗ محمد، یہِ تہِ صحابی۔ اللہ اکبر، ژور پیٖڑِ چھِ۔ تۄہہِ چھو پتہ صحابی آسُن چھُ ظٲہرن لۄکُٹ۔ ژےٚ تہٕ مےٚ چھُ باسان یہِ چھُ لۄکُٹ مقام تہٕ لۄکُٹ وقار۔ نہ، یہِ پرٛژھزیو تُہۍ تٔمِس صحابیَس، ییٚمۍ صحابیَن تیوٗت، صحابی بنیو نہٕ پتہٕ کینٛہہ، صاحب ونہوس، صحابی بنیو نہٕ کینٛہہ۔ ناو گوٚو مےٚ وٕنکیٚنس ذہنہٕ منٛز تٔمۍ سُنٛد ڈِلیٖٹ۔ ییٚمۍ پننہِ جایہِ کریاے کوٗشش، ییٚمۍ سفر کوٚر قریباً قریباً ؤری وادن، ؤری وادن کوٚرُن سفر۔ اکھ گوٚو اویس قرنی، سُہ گوٚو الگ۔ بیٛاکھ چھُ ییٚمۍ ؤری وادن سفر کوٚر، پتہٕ ووت مدینہ منورہ، پتہٕ ووت مدینہ۔ دوٚپنکھ، مےٚ ہٲیتون کتہِ چھُ تشریف تھٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کیٛاہ سا دٔلیٖل چھِ؟ بہٕ آیاس ملاقات کرنہِ، بہٕ چھُس مسلمان۔ مےٚ آیاو پننہِ جایہِ از خیال بہٕ کرٕ ملاقات با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، صرف گُزریو اکھ ہفتہٕ، اکھ ہفتہٕ برونٛٹھ کوٚر انتقال جناب محمد رسول اللہ صلی اللہ علیہ۔ غالباً چھُ ابن دیلمی، یاد تھٲیزیو، غالباً چھُ ابن دیلمی، یُس مدینہ شریف ووت تہٕ دوٚپنکھ، "بہٕ کرٕ ہا ملاقات، صحابی بنہٕ ہا"، مگر أمِس آو وننہٕ، یہِ کہِ وُنۍ آیہِ أسۍ دفن کٔرِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ أمِس چھِ ژور پیٖڑِ صحابی۔ یہِ چھِ طمع کران، دپان چھِ، مےٚ تہِ گوٚژھ آسُن پننہِ بطنِ مبارکہٕ اولاد، پننہِ بطنِ مبارکہٕ اولاد۔ مگر اللہ تعالیٰ ہس اوس تھاوُن کائناتس اندر یہِ قانون۔ مول آسہِ ابا بکر صدیق رضی اللہ، خاوند آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، اور امتٕچ موج آسہِ عائشہ صدیقہ رضی اللہ تعالیٰ۔ مگر یہِ تھاوناون بہٕ بیٚنہِ ہٕنٛدِس اولادس پٮ۪ٹھ کُنیت۔ أمۍ تھوٚو بیٚنہِ ہٕنٛدِس ناوس پٮ۪ٹھ کُنیت اُمِ عبداللہ، مگر پننہِ بطنِ مبارکہٕ دیُتُس نہٕ اولادٕے ذاتِ پاکہِ حضرت اللہ۔ ییٚمۍ وۄنۍ جہالتس منٛز مۄنٛگمُت چھُ غٲرن، ییٚمۍ دچھ چھِ گنجمٕژ، ییٚمۍ کندوٗرۍ چھِ کٔرمٕژ، ییٚمۍ مِنت چھِ مٔنٛجمٕژ، اگر میلٮ۪م، مےٚ کٔرۍزیو معاف، یہِ چھُ عقیٖدُک مسلہٕ، اَوَے ووٚنُم کھُلہٕ۔ ییٚمۍ مِنت چھِ مٔنٛجمٕژ، بابا ریٖشِنۍ کاسس زَرٕ، بابا ریٖشِنۍ دِمس کَٹھ، فلٲنۍ جایہِ کرس ہُہ، فِستٲنۍ جایہِ کرس یہِ۔ گۄڈٕنیُک وصف چھُے یِمن میانٮ۪ن بندن ہُنٛد، یِم چھِنہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ آلو لایان۔ یِم ییٚلہِ آلو لایان دۄہلہِ، یِم ییٚلہِ آلو لایان روتلہِ، یِم چھِ آلو لایان ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚمِس جہالتس منٛز گوٚمُت چھُ، ضروٗری چھُنہٕ آسہِ سارنٕے گۄڈَے یہِ شعوٗر۔ بیورُک مُسلمان، 10 ؤرین گوٚمُت غٲرس ناد، 20 ؤرین گوٚمُت غٲرس ناد دِوان۔ أمِس چھُ گوٚمُت جہالت وِزِ تہِ قتلِ ناحق، أمِس چھُ گوٚمُت جہالت وِزِ بدکٲری۔ الا من تاب، سورہ فرقان، الا من تاب۔ پٔتمِس پروگرامس تہِ ونیام ییٚتہِ، از تہِ ونہو۔ ییٚتہِ نہٕ پام دِیِو تٔمِس صاحبس، ییٚمِس صاحبس 20 ؤرین غلط گوٚمُت، 10 ؤرین غلط گوٚمُت، یُتھ نہٕ ژےٚ خیال آسی اہل الحدیث بننہٕ پتہٕ مےٚ چھِ شاید سرٹیفکیٹ، یُتھ نہٕ ژےٚ خیال آسی پننہِ جایہِ بہٕ چھُس شاید اتھ معاملس اندر ٹھیکہٕ در۔ نہ، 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 یُتھ نہٕ ژےٚ خیال آسی۔ ہیٚکہِ 10 ؤرین، 20 ؤرین کمزوری ٲسِتھ۔ اگر 20 ؤرۍ تہِ آو، الا من تاب، امہِ پتہٕ دوٚپُن، بہٕ چھُس پروردگارا امہِ تمام چیٖزٕ نِش توبہٕ کران چانہِ دربار۔ توبہٕ گوٚو الرجوع عن المعصیة الی الطاعة۔ توبہٕ گوٚو أمۍ کٔر امہِ نافرمٲنی نِش پنُن پان الگ تھلگ پیش، یہِ بنیو فرما بردار در دربارِ حضرت اللہ۔ یہِ آو، أمۍ کوٚر توبہٕ رب العالمین سٕنٛدِ دربار۔ کٲنٛسہِ ووٚنُن نہٕ مےٚ چھُ یہِ گۄناہ گوٚمُت، کٲنٛسہِ ووٚنُن نہٕ مےٚ چھُ یِتھ پٲٹھۍ گوٚمُت۔ یہِ چھُنہٕ ضروٗری۔ مولوی صٲبس نِش بایکھ ژٕ، واریاہن چھِ خٲمی۔ نہ، باوُن گژھِ نہٕ، نہ مولوی صٲبس نِشی، نہ مقتدی صٲبس نِشی۔ ژےٚ چھِ رازدار رۄبس سۭتۍ کتھ کرٕنۍ۔ رازدار رۄب چھُ چانہِ تہٕ میانہِ دِلٕچ سٲرٕے حالت زانان۔ تٔمِس چھِ پتہ کٔمِس کم گۄناہ چھِ۔ أمِس رازدار رۄبس لایہِ ژٕ راتھ کیُتھ ہتھ۔ سبعة يظلهم الله في ظله يوم لا ظل إلا ظله، ورجل ذكر الله خاليا ففاضت عيناه۔ یہِ حدیث تھاو تہٕ یاد میانہِ گوٚبرا۔ یِمن ستن منٛز چھُ سُہ تہِ یُس مےٚ ہیوٗ گۄناہ گار۔ ورجل ذكر الله خاليا، ییٚمۍ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر کوٚر پنُن یہِ کمزوری ہُنٛد کردار پیش رب العالمین سٕنٛدِ دربار۔ سٲری چھِ شۄنٛگِتھ۔ از ونو 4 بجے رٲژ ووٚتھ، 4:30 ووٚتھ، 5 بجہِ ووٚتھ۔ ورجل ذكر الله خاليا، کُنُے زوٚن گوٚو رب العالمین سٕنٛدِ دربار کھڑا۔ اتھ کیازِ چھُ یوٗتاہ شرف؟ اتھ کیازِ چھُ یوٗتاہ شرف؟ کیازِ چھُ شرف؟ کیازِ اتھ منٛز چھُ اخلاص۔ ممکن چھُ وٕنکیٚس ہٮ۪مہٕ بہٕ ودُن یتھ منٛز ہیٚکہِ ریاکٲری ٲسِتھ۔ ممکن چھُ بہٕ باووش وٕنکیٚنس یتھ منٛز ہیٚکہِ ریاکٲری ٲسِتھ، نفر ہتھ چھُ وٕچھان۔ مگر ییٚلہِ ژٕ 4 بجے رٲژ پننِس کمرس منٛز گژھکھ کھڑا، پتہٕ دپہس، پروردگارا، یہِ چھُ رازدار رۄبس تہٕ مےٚ درمیان معاملہٕ۔ مےٚ چھِ 40، 30، 20، 10 ؤرین گوٚمُت غلط، یِتھ پٲٹھۍ چھُم غلط گوٚمُت، یِتھ پٲٹھۍ چھُم غلط گوٚمُت، مگر از چھُ سی ناد لایان، چٲنۍ دٔرٕے اگر ییٚتہِ اورٕ دوبارٕ اتھ غلطی قریب گژھٕ، یِہوٚے گوٚو توبہ۔ اتھ غلطی قریب گژھٕ کینٛہہ۔ فرماوان چھُس محمد رسول اللہ۔ کیٛاہ چھُس فرماوان؟ فرماوان چھُس، الا من تاب۔ أمۍ کوٚر توبہ، پتہٕ دیُتُن ناد پننِس رۄبس، ذکر اللہ خالیا ففاضت عینا، کُننُے زوٚن ترٛووُن، مختصر کرٕ بہٕ، کُننُے زوٚن ترٛووُن اوٚش پننیو أچھو، ففاضت عینا، کُنسٕے زٔنِس وٕچھِس أچھ ددراے۔ دوٚپنس عرشہِ والہِ، پگاہ کُس بُتھ دِم، ییٚمہِ ساتہٕ اولین و آخرین آسن جمع، ییٚمہِ ساتہٕ جمع آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ تٔمۍ سٕنٛدۍ یِم یار، ییٚمہِ ساتہٕ جمع آسہِ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام، عرشہِ والہِ، بہٕ گژھٕ نہٕ تتھ مجلس منٛز رسوا گژھُن۔ بہٕ چھُسے وٕنکیٚنس تنہٲیی منٛز اتھٕ کھڑا کران تہٕ دپان چھُسے، میانٮ۪ن وُنیُک تام گٔمتٮ۪ن گۄنہن کر۔ اکھ چھُس دپان، رۄب، اکھ دِمے عرشہِ کِس سایس منٛز جاے، بیٚیہِ الا من تاب وآمن، ایمان اوٚنُتھ، دوٚپُتھ أزکہِ بعد کرٕ نہٕ غلط، وآمن وعمل عملا صالحا، توبہٕ کرنہٕ پتہٕ، وعدٕ کرنہٕ پتہٕ کوٚرُتھ وعدٕ، بہٕ کرٕ نہٕ وۄنۍ عملِ صالح بغٲر بیٚیہِ کانٛہہ کٲم۔ وۄنۍ کٔرٕتھ عملِ صالحُک تہِ وعدٕ۔ وۄنۍ کیٛاہ کَرِ رۄب؟ فأولئك يبدل الله سيئاتهم حسنات۔ دٔچھِنۍ پٲرۍ کہِ مُسلمانہ، بیورٕکۍ مُسلمانہ، رۄب چھُے دپان، یہِ توبہٕ کوٚرُے مےٚ تمہِ انداز قبوٗل۔ یِم 40 ؤرین چھِ گۄناہ گٔمٕتۍ، یِم 50 ؤرین چھِ گۄناہ گٔمٕتۍ، یِم 20 ؤرین چھِ گۄناہ گٔمٕتۍ، یِم 10 ؤرین چھِ گۄناہ گٔمٕتۍ۔ وۄنۍ وَنہٕ ہا تہٕ مُشکِل ما گژھِ؟ یۄس 20 ؤرین بدکٲری چھَتھ کٔرمٕژ، یۄس 20 ؤرین نافرمٲنی چھَس کٔرمٕژ، معصیت چھَتھ کٔرمٕژ، بہٕ چھُسے وَنان رۄب، فأولئك يبدل الله سيئاتهم حسنات۔ یِم سٲری سیئات بدلایہِ نیکین اندر ذاتِ پاکہِ حضرت اللہ۔ یہِ شرک کری معاف، یہِ گۄناہ کری معاف، یہِ بد اخلٲقی کری معاف ذاتِ پاکہِ حضرت اللہ۔ وكان الله غفورا رحيما۔ یہِ اوس مےٚ موضوع تہٕ مگر وقت مۄکلیو۔ یعنی توبہٕ کرنہٕ پتہٕ ییٚلہِ عملِ صالح کرو، یہِ عملِ صالح کِتھ پٲٹھۍ چھِ کرٕنۍ؟ میانیو عزیزو، میانیو شفیقو، عملِ صالح گٔے نہٕ یۄس ونٛدس آسہِ تہٕ رٮ۪تہٕ کالہِ آسہِ چھُٹی۔ عملِ صالح گٔے نہٕ یہِ کینٛہہ۔ اگر تۄہہِ کانٛہہ پرٛژھِ عمل کتھ چھِ ونان، میٲنۍ گوٚبرۍ تھاوان یاد، أتھۍ سۭتۍ کرو پتہٕ اختتام۔ تۄہہِ ما گوٚو ژیر؟ مۄختصر کرٕ بہٕ۔ عمل چھِ ونان to do anything continuously۔ یہِ تھٲیِو تُہۍ یاد۔ To do anything continuously۔ عمل چھِ ونان شرعی اصطلاحس منٛز تتھ کامہِ یۄس کٲم لگاتار آسہِ، یۄس کٲم نہٕ ونٛدس یی کرنہٕ، رٮ۪تہٕ کالہِ چھُٹی۔ آز پرو باجماعت نماز حمام موٗجوٗب، رٮ۪تہٕ کالہِ پرِ نہٕ بانگ تہِ کانٛہہ۔ اتھ ہٮ۪کو نہٕ ؤنِتھ عمل، اتھ ہٮ۪کو نہٕ عمل ؤنِتھ۔ عمل گٔے یۄس کٲم یی کنٹینیوسلی کرنہٕ۔ واعبد ربك حتى يأتيك اليقين۔ أسۍ چھِنا ونان، لقد كان لكم في رسول الله أسوة، چھِنا ونان؟ تیٚلہِ سا میٲنۍ گوٚبرۍ یِم پران چھِ سیرت، تۄہہِ چھُو پوٚرمُت، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، ییٚتہِ چھِ خطیب، بہٕ چھُس طالبِ علم۔ رسول اللہ صلی اللہ علیہ وسلمن ییٚتہِ پٮ۪ٹھ نماز گٔے فرض، ییٚتہِ پٮ۪ٹھ نماز گٔے، پیغمبر صلی اللہ علیہ وسلمن نِش کٔژ دۄہ چھِ ثٲبت تِمو چھِنہٕ مسجد منٛز نماز پٔرمٕژ کینٛہہ؟ راوی چھُ کران بیان، ترٛےٚ دۄہ چھِ ثٲبت۔ کٔژ دۄہ؟ برٛٮ۪سوار پیٚیہِ بٮ۪مار محمد رسول اللہ صلی اللہ علیہ وسلم۔ برٛٮ۪سوار پیٚیہِ بٮ۪مار نبی اکرم صلی اللہ علیہ وسلم۔ برٛٮ۪سوار آیہِ تِم شام نماز پرنہِ، جبیٖنِ مُقدسس ٲس دٔج گٔنٛڈِتھ۔ کیٛاہ ٲس گٔنٛڈِتھ؟ پیغمبر صلی اللہ علیہ وسلمس اوس سرِ مُبارکس تکلیف، بیٚیہِ اوس بُخار۔ شام پرنٲو أتھۍ حالتس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ سرِ مبارکس ٲس کیٛاہ گٔنڈِتھ؟ دٔج۔ از تہِ چھُ ییٚلہِ کلہٕ دود آسہِ، کیٛاہ گنڈان؟ یِہے ادا ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر صحابہ صٲبن نِش اوس ثٲبت، تِم ٲسۍ مسجد منٛز گژھان برونٛٹھٕے حٲضِر۔ پتہٕ اوس گژھان بلال آلوس، پتہٕ اوس یِوان نماز پرناونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توٚتام ٲسۍ تِم صفن منٛز بیٚہوان، مگر صفن منٛز ٲسۍ نہٕ تھوٚد وۄتھان کینٛہہ، یوٚتام نہٕ امام، یعنی امام اعظم یی ہے صلی اللہ علیہ وسلم۔ از تہِ چھُ یہِ سنت، امامس برونٛٹھ گژھِ نہٕ تھوٚد وۄتھُن۔ ییٚتہِ چھُنہٕ وُنہِ ادبٕے اَسہِ فِکرِ توٚرمُت۔ أسۍ چھِ 2 منٹ برونٛٹھٕے امامس برونٛٹھٕے گژھان کھڑا، ؤتھِو حظ، کٔرِو حظ صف، کٔرِو حظ صف، کٔرِو حظ صف۔ امام چھُنہٕ نوٚن آسان، امامس برونٛہہ چھِنہٕ صفہٕ بناوٕنۍ۔ یِم چھِ صفن منٛز کھڑا، ٹایم ووت، یِتھ پٲٹھۍ کھۄفتن وٕنکیٚس ووت۔ یِم گٔے آلوس محمد رسول اللہ صلی اللہ علیہ وسلمس۔ پیغمبر صلی اللہ علیہ وسلم ہو تُج ذاتِ اقدس تھوٚد، مگر راوی کرن بیان، غشی گٔے طٲری، بے ہوش گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ اوس صحابہ صٲب، یِم ما ٲسۍ سٲنۍ پٲٹھۍ عجلت پسند، یِم پرٛارے۔ أڑِس گنٹس پرٛارے یا 15 منٹن پرٛارے یا بیٚیہِ آو بلال آلوس۔ قوم حظ چھُ پرٛاران، نماز پرنٲیِو حظ یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم ہیٚکہِ نہٕ تھوٚد ؤتھِتھ۔ کٔژ موقعہٕ گٔے؟ زٕ۔ امہِ تل کیٛاہ توٚر سمجھ؟ اگر کُنہِ ساتہٕ گژھِ تہِ امامس منٹ کھنڈ ژیر، وۄٹہٕ گژھن نہٕ تُلنہِ، وۄٹہٕ گژھن نہٕ تُلنہِ کینٛہہ۔ گٔے زٕ موقعہٕ، ترٛیٚیِمہِ لٹہِ تہِ آیہِ آلوس، مگر رسول اللہ صلی اللہ علیہ وسلم ہیٚچھ نہٕ کھڑا پنٕنۍ ذاتِ مبارک پیش کٔرِتھ۔ وۄنۍ فرمو پیغمبر صلی اللہ علیہ وسلمو، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ نماز پرنٲیِتھ کینٛہہ، وۄنۍ ؤنِو میانہِ بدل ابا بکر صدیقس رضی اللہ تعالیٰ عنہ۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ لٲج نماز پرناوٕنۍ کھۄفتن نمازِ پٮ۪ٹھ۔ برٛٮ۪سوار کتہِ پٮ۪ٹھ؟ کھۄفتن نمازِ پٮ۪ٹھ۔ جمعہ، بٹوار تہٕ آتھوار۔ آتھوارِ دۄہ چھِ پرناوان ظہر ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیٛاہ چھِ پرناوان؟ آتھوارِ دۄہ چھِ پرناوان ظہر ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلمس باسیو جسمِ مبارکس گٔے ہنا تکلیفس منٛز تخفیف، تکلیف ہیوٚتُن کم۔ دۄن صحابین ہیوٚت سہارا محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام بخاریَن چھُ ووٚنمُت۔ أکِس صحابیَس تھووُکھ دٔچھُن دستِ مبارک پھیٚکِس پٮ۪ٹھ، بیٚیِس صحابیَس تھووُکھ کھووُر دستِ مبارک۔ اَکہِ اَندٕ اوس حضرت علی رضی اللہ تعالیٰ عنہ۔ راوی چھُ کران بیان، دوٚیمہِ طرفہٕ اوس غالباً حضرت عبداللہ ابن عباس۔ غالباً۔ یِم چھِ امانت دار، یِمو کوٚر امانت دٲری، یِمو ووٚن، بہٕ چھُس نہٕ کنفرم کینٛہہ۔ غالباً اوس عبداللہ ابن عباس۔ مگر راوی چھُ کران بیان، یُتھ اوس تکلیفس منٛز تخفیف گوٚمُت، پایہِ مبارک چھُنہٕ ہٮ۪کان تھوٚد تُلِتھ کینٛہہ محمد رسول اللہ۔ مٲنۍتو، ژٕ تہٕ بہٕ اگر پکو، ییٚلہِ گرِ پٮ۪ٹھ أسۍ پکو مسجد تام، یہِ کھۄر پکہِ برابر زٔمیٖنس سۭتۍ، یِہوٚے نشان توٚر حجرے مبارکہٕ پٮ۪ٹھ برابر مسجد نبویس تام۔ پایہِ مبارک چھُ پکان کتھ سۭتۍ؟ اللہ۔ کائناتس منٛز چھِ اکھ نماز، یتھ نمازِ دۄیو امامو چھِ کٔرمٕژ امامت۔ کٔژو امامو؟ ییٚلہِ ابا بکر صدیقن ژیوٗن، تشریف اوٚن امام اعظم محمد رسول اللہ۔ کتہِ گژھِ ہے جرأت؟ بہٕ روزٕ مصلح جایہِ، پتھ کُن ہیوٚک پکُن ابا بکر۔ اشارٕ کوٚرہس، نا گوٚبُر میون، نا یار میون۔ از چھَنہٕ سکت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم پرن تکبیرات تتھ آوازِ منٛز کہِ پٔتۍ کِنۍ بوزن میٲنۍ تکبیرات۔ وۄنۍ روز ژٕ لرے، ژےٚ لرِ پرِ نماز حضرت محمد رسول اللہ۔ یورٕ چھُ پرناوان نماز محمد رسول اللہ صلی اللہ علیہ وسلم، یورٕ چھُ آواز دِوان زورٕ کُس؟ ابا بکر۔ یہِ ٲس آتھوار پیشن نماز۔ وۄنۍ گٔے آتھوار دِگر نماز تہِ، شام نماز تہِ، خۄفتن نماز تہِ، تہٕ ژٔنٛدٕروار کوٚر انتقال جناب محمد رسول اللہ۔ صرف چھِ میلان تاریخس منٛز ترٛےٚ دۄہ، ییٚلہِ نہٕ جسمِ مبارکس سکت گٔے، جمعہ، بٹوار تہٕ آتھوار۔ کوٚت گژھنس؟ أسۍ ہٮ۪مو پننِس پانس سام۔ توبہٕ کرنہٕ پتہٕ عملِ صالح۔ توبہٕ گژھِ تٔمۍ سُنٛدُے قبوٗل یُس نہٕ امہِ پتہٕ عملہِ منٛز کرِ کوتٲہی۔ أسۍ کر چھِ کران پتہٕ عمل؟ وٕنکیٚس ووٚد اَسہِ، بہٕ تہِ وَدٕ، تُہۍ تہِ ؤدِو۔ وٕنۍ ییٚلہِ صُبحس وٕچھو پتہٕ حالت، أسۍ کتہِ چھِ پتہٕ نماز پران؟ أسۍ کتہِ چھِ پتہٕ تلاوت کران؟ أسۍ کتہِ چھِ پتہٕ ذکر کران؟ أسۍ کتہِ چھِ پتہٕ درسس یِوان کنٹینیو؟ أسۍ کتہِ چھِ پتہٕ پننہِ مسجد کران آباد؟ أسۍ کتہِ چھِ پتہٕ پنٕنۍ جماعت کران آباد؟ ہفتہٕ وار کرہاو اجتماع، درسِ قرآنس بیٚہمہاو شامن، درسِ حدیثس بیٚہمہاو صبحن۔ اما شام ٹُو خۄفتن کیٛاہ ضروٗرت چھِ مےٚ سڑکہِ پھیرنس؟ پنٕنۍ مسجد کرہن بہٕ آباد۔ تِمن پرٛانٮ۪ن مُبارک، تِمن پرٛانٮ۪ن مُبارک، تِمن پرٛانٮ۪ن مُبارک، یِم کم از کم، کم از کم کٔمِس تام مولوی صٲبس نِش ٲسۍ گٔمٕتۍ بوزان، تِم ٲسۍ فجرٕ پٮ۪ٹھ آفتاب کھسنس تام بیٚہوان۔ کتہِ حض؟ کتہِ حض؟ یُس فجرٕ پٮ۪ٹھ آفتاب کھسنس تام بیٚہہِ تٔتھۍ جایہِ ییٚتھس فجر پوٚرُن، پتہٕ کھوٚت آفتاب۔ آفتاب کھسنہٕ پتہٕ 10 منٹ، 15 منٹ گٔژھِتھ پجن زٕ رکٲژ۔ کٔژ رکٲژ؟ زٕ رکٲژ۔ اکہِ حجُک ثواب، اکہِ عمرہُک ثواب۔ اکہِ حجُک ثواب۔ أسۍ کیٛاہ دعویٰ کرو؟ وُنہِ چھِ سلام آسان پھِرنٕے، سٲنۍ وۄٹھ چھِ نٮ۪بر۔ أسۍ کیٛاہ دعویٰ کرو؟ أسۍ کیٛاہ دعویٰ کرو؟ أسۍ چھِنہٕ ونٛدس تہِ شامن درسِ قرآنس مسجد منٛز بیٚہنہٕ خٲطرٕ۔ اَسہِ ما گھمنڈ؟ اَسہِ ما تکبر؟ أسۍ کیٛاہ دعویٰ کرو؟ سلام پھِرنہٕ پتہٕ چھُنہٕ 33 لٹہِ سبحان اللہ پرنس تہِ توفیق۔ کیٛاہ دعویٰ کرو أسۍ؟ مسجد اگر أسۍ بنٲو، درسگاہ اگر أسۍ بنٲو، کم از کم گژھِ نا سٲنۍ نوجوان آسٕنۍ رطب اللسان۔ صبحٕکۍ تہٕ شامٕکۍ کلمات گژھِ نا آسٕنۍ سانٮ۪ن مسجدن منٛز، گژھِ نا آسٕنۍ؟ چھا؟ کتہِ چھِ أسۍ پران؟ کتہِ چھِ أسۍ پران؟ مےٚ گٔژھۍ تو ناراض۔ أسۍ نَے موبایلٕے ترٛاوان۔ سلام چھِ پھِرنَے آسان، گۄڈٕ چھِ أسۍ موبایلس وٕچھان سٹیٹس کیٛاہ چھُ۔ یہِ ما کٔرِکھ أسۍ أکِس سونٛچی سمجھی چالہِ منٛز گرفتار؟ یِمن گژھِ نہٕ سلام پھِرنہٕ پتہٕ آیت الکرسی تہِ پرنُک توفیق میلُن۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ فاطمہ، یہِ گٔے کوٗر محمد رسول اللہ۔ ژورو کوریو منٛز کۭژ کٹ؟ یۄس 6 رٮ۪تن زِندٕ روٗز۔ ابا بکر صدیق چھُ فرماوان رضی اللہ تعالیٰ، فرماوان أمۍ سٕنٛز چال تہٕ ڈال ٲس تِژھ، 6 رٮ۪تن منٛز ییٚلہِ تہِ پکان ٲس یہِ، اَسہِ اوس یاد پٮ۪وان محمد رسول اللہ۔ أمۍ سُنٛد پکنُک سٹایل اوس تیُتھُے یُتھ پکان اوس محمد رسول اللہ۔ یِہوٚے چھِ گرِ گرٛٹِنۍ پھِران، گرٛٹِنۍ پھِران۔ أمِس گٔے اَتھن کھٔتۍ ہَٹھ، پوٗنہٕ وۄنۍ گٔے۔ أمۍ تُل پنُن خاندار سۭتۍ حضرت علی رضی اللہ۔ دوٚپنَس، محمد رسول اللہ صلی اللہ علیہ وسلمس ژٔج سختی، مُسلمانن ژٔج سختی، فتح دِژ رۄبن۔ وَلہٕ وۄنۍ ژھانٛڈٕ بہٕ غلام پننِس ابا جان محمد رسول اللہ۔ دَپَس، وۄنۍ حض چھَس بہٕ گرٛٹِنۍ پھِران پھِران حض چھَم اَتھن پوٗنہٕ وۄنۍ گٔمژٕ یا رسول اللہ۔ وۄنۍ دیٖتو مےٚ خٲدِمہ کانٛہہ سۭتۍ۔ گٔے۔ اَتہِ ٲسۍ نہٕ پیغمبر صلی اللہ علیہ وسلم کینٛہہ۔ عائشہ فرماوان، ییٚلہِ شامن آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر عرض، خانہٕ موج ٲس آمٕژ۔ اللہ اکبر۔ خانہٕ موج فاطمہ رضی اللہ تعالیٰ۔ وۄنۍ نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ سا دٔلیٖل گوٚبُر میون؟ یا رسول اللہ صلی اللہ علیہ وسلم، اَتھن حض گٔے پوٗنہٕ وۄنۍ، ہَٹھ حض کھٔتۍ۔ نہ حض، وۄنۍ تۄہہِ اللہ تعالیٰ ہن فتح دِژوٕ، وۄنۍ دِیِو مےٚ خٲدِم۔ فرموس، بہٕ دِمے ژےٚ خٲدِم سۭتۍ۔ گوٚبُر میون، شۄنٛگنہٕ وِزِ ٲسۍ زِ پران سبحان اللہ 33 لٹہِ، الحمدللہ 33 لٹہِ، اللہ اکبر 34 لٹہِ، جسمُک طاقت کری عطا پروردگار۔ نۄشو کوریو تُہۍ تہِ تھٲیِو یاد، یِمن نۄشن کورٮ۪ن وٲروِس منٛز چھِ زیادٕ کٲم۔ فرمووُکھ، ییٚمِس جسمٲنی کمزوری، یہِ کٔرِن تسبیح فاطمہ ورد، یہِ پٔرِن شۄنٛگنہٕ برونٛٹھ سبحان اللہ، الحمدللہ، اللہ اکبر۔ سبحان اللہ پٔرِن 33 لٹہِ، الحمدللہ پٔرِن 33 لٹہِ، اللہ اکبر پٔرِن 34 لٹہِ، جسمٕچ تھکاوٹ کرٮ۪س دوٗر پروردگار۔ ہتے متہ لاگ تعویذ میٲنۍ کورِ، ہتے متے تھاو تہٕ پنداو پننِس پانس میٲنۍ کورِ اپناو، یُس نسخہٕ دیُتُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو گوٚبرو، توبہٕ کوٚر اَسہِ، وعدٕ کوٚر، أسۍ کرو اعمال صالحات، پننہِ مسجد کٔرِہُکھ آباد۔ اجتماع چھُ کامیاب تیٚلہِ۔ أنِو تکبیر تحریمہ وِزِ 10 منٹ گُزٲرِو سلام پھِرنہٕ پتہٕ، 15 منٹ گُزٲرِو سلام پھِرنہٕ پتہٕ، کم از کم پٔرِو صُبحن تہٕ شامن 10 10 لٹہِ درود ابراہیم، 10 10 لٹہِ پٔرِو کم از کم۔ پرٛٮ۪تھ نمازِ پتہٕ اگر دۄہس چھو کٲمٕے آسان، سبحان اللہ، الحمدللہ، اللہ اکبر، یی چھُ مراد یِمن اجتماعاتن ہُنٛد۔ ییٚتہِ چھنہٕ مخالفت کٲنٛسہِ۔ رب العالمین دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ یِم سفید ریش، مےٚ تہِ وۄنۍ سفید گوٚمُت، تۄہہِ تہِ سفید گوٚمُت۔ عرشہِ والہِ، چٲنۍ دٔرٕے نے اَسہِ، چٲنی پژھ تہٕ وۄمید۔ ژٕ چھُکھ سفید ریشلن ہُنٛد حیا کرن وول۔ از چھِ ییٚتہِ واریاہ بیٚنۍ پٲٹھۍ یِم بُجرس کُن چھِ وٲتمٕتۍ۔ عرشہِ والہِ، اَسہِ چھِ خطا گٔمٕتۍ چٲنۍ دٔرٕے، اَسہِ چھِ اَتٕرۍ گٔمٕتۍ چٲنۍ دٔرٕے، اَسہِ چھِ غلط گوٚمُت چٲنۍ دٔرٕے۔ مگر از چھِ أسۍ پژھِ تہٕ وۄمید سان آمٕتۍ۔ از نیرہوے نہٕ أسۍ چانہِ رحمت بغٲر کینٛہہ، چانہِ مغفرت بغٲر کینٛہہ۔ از کٔرزِ سانٮ۪ن تمام عطرن کٔرزِ از ستر پوشی، تمام عیبن کٔرزِ پردٕ پوشی، تمام گۄنہن کٔرزِ از مغفرت۔ از چھِ أسۍ بیمار آمٕتۍ، از کٔرزِ بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ مےٚ چھِ ذمہٕ دار سۭتۍ، یِمن تہِ چھے روزان پژھ تہٕ وۄمید ییٚتی آمیٖن کرنہٕ۔ یِم تہِ چھِ میٲنۍ پٲٹھۍ کورِ مٲلۍ، یِم سامعیٖن تہِ چھِ میٲنۍ پٲٹھۍ کورِ مٲلۍ۔ از کٔرزِ سانٮ۪ن کورٮ۪ن پردٕ پوشی، سانٮ۪ن گوٚبرن پردٕ پوشی۔ از ؤلزِ سانٮ۪ن کورٮ۪ن حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ مسجد چھِ ضروٗرت، کمِچ چھےٚ ضروٗرت؟ حمامٕچ۔ یہِ ٲسۍ ونان برونٛٹھ، یتھ مسجدِ منٛز حمام چھُ، تتہِ چھِ نمازٮ۪ن ہُنٛد تعداد ہُران۔